تہٕ راتَس چھِ آسان 30مہِ شوال، چاہے 29 یی یا 30 یی، 30 چھُ مُقرر کٔرِتھ، 30مہِ چھُ آسان شب ییٚتہِ راتَس اور پانٛژَن دۄہَن چھِ آسان، تہٕ بیٚیہِ چھِ پانٛژَن دۄہَن آسان ییٚتہِ ماز بنٛد۔ چوٗنٛکہِ یِمو چھُنہٕ پننہِ زندگی منٛز حظ ماز کھیوٚمُت کینٛہہ۔ صرف اَمہِ رضا خٲطرٕ کہِ نفس۔ بِلکُل۔ تہٕ وما ابرئ نفسی، اللہ تعالیٰ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم فرمٲیِو، بہٕ چھُس نہٕ یِمَن ؤنِو، یہِ نفس چھُ سٮ۪ٹھاہ۔ بِلکُل۔ ان النفس لامارۃ بالسوء، گاہے چھُ یہِ نفس بُرٲیی کُن حُکُم کران۔ یِمو منٛز چھُ حضرت بابا حیدر ولی ریشی رحمۃ اللہ علیہ۔ یِہُنٛد سنہِ ولادت چھُ 909 ہجریَس اندر اور یِہُنٛد وصالِ مبارک چھُ 986 اندر سپدیومُت۔ تہٕ یِم چھِ ییٚمی اننت ناگ اسلام آباد کہِ روزن وٲلۍ ٲسمٕتۍ اور یِہٕنٛز تٲریٖخ چھِ یِہوٚے۔ یِم چھِ سٮ۪ٹھاہ تھدِ پایِکۍ بُزرگ ٲسمٕتۍ۔ اللہ رب العالمیٖنن چُنمٕتۍ یِم گۄڈَے پننیو خاص بندو منٛز۔ آسہِ تۄہہِ بوٗزمُت، ییٚلہِ حضرت سلطان کشمیر یورٕ آے، یِم گٔے استقبالس یورٕ، یِمو کوٚڑ یورٕ دۄدٕ پیالہٕ یا آبہٕ کپ، فرمووُکھ، "أسۍ چھِ بٔرِتھ۔" حضرت سلطان کشمیرو کوٚر گۄلاب بٔرٕک، گۄلاب پٔتٕر، سُہ ترٛوو اَتھ پٮ۪ٹھٕ، اَتھ آبہٕ گِلاسَس، دۄدٕ گِلاسَس، فرمووُکھ اَتی، دوٚپ ریٚشمٲلۍ، بس اَمچی مُشکُچی یٲژ ٲس کٔمی، باقٕے چھِ أسۍ تمام پوٗرٕ مالا مال کٔرمٕتۍ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ بندۂ پروردگارم امت احمد نبی، بندۂ پروردگارم امت احمد نبی، دوست دارِ چار یارم تابع اولادِ علی، مذہب حنفیہ دارم ملت حضرت خلیل، خاکِ پایہِ غوث الاعظم زیرِ سایہِ ہر ولی۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین محترم، مےٚ چھِ اُمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتھ روٗزِو پننٮ۪ن گرن منٛز۔ تہٕ ناظرین، یِتھ کٔنۍ تۄہہِ پتہ چھِ، بزمِ تواریٖخ چھُ سُہ اکھ پروگرام یتھ منٛز أسۍ کٔشیٖرِ ہٕنٛدٮ۪ن یِم تہِ بُزرگ چھِ، ولی کاملین چھِ، تِہنٛز توٲریٖخ، تِہنٛز یۄس زن بایوگرافی، تِہنٛز ہسٹری تۄہہِ تام واتناونس منٛز بھرپوٗر کوٗشش کران۔ تہٕ آز چھِ أسۍ بڑٕ مشہوٗر معروٗف زیارت شریٖفس اندر، بڑٕ مشہوٗر معروٗف بُزرگ چھُ حضرت بابا حیدر ریشی صٲب رحمتہ اللہ علیہ المعروف ریشمول، یُس زن ضلع اننت ناگٕچ شان چھِ۔ تہٕ بڑٕ مشہوٗر معروٗف سۄ زیارت، ییٚتہِ زن خاص طور پر چوٗنٛکہِ کٔشیٖرِ منٛزٕے یوت تہِ لُکھ چھِنہٕ واتان یور بڑٕ عقیٖدت و احترام سان، البتہ پوٗرٕ یِم زن ہندوستانٕکۍ، پوٗرٕ انڈیہٕکۍ لُکھ چھِ یور بڑٕ عقیٖدت و احترام سان، جوش و خروش سان نظرِ گژھان۔ تہٕ آز أسۍ تٔتھۍ زیارتس پٮ۪ٹھ موجوٗد، ییٚتِچ توٲریٖخ زاننہِ۔ اَسہِ سۭتۍ چھِ یِم مولانا صاحب، یِمن نِش زانو أسۍ یِہٕنٛز کینٛہہ توٲریٖخ، یِہُنٛد حالاتِ زندگی، یِہٕنٛز کینٛہہ کرامات تہِ۔ تہٕ پٔکِو، کرو بسم اللہ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ۔ جناب، وائس آف صوفیزمس منٛز چھُ تُہُنٛد خٲر مقدم حظ۔ أسۍ چھِ تُہُنٛد شُکُر گُزار کہِ تۄہہِ دیُت اَسہِ پَنُن یہِ قۭمتی وقت حظ۔ گۄڈٕنٮ۪تھ یَژھو أسۍ تُہُنٛد حظ اسمِ شریٖف زانُن۔ جزاکم اللہ فاحسن الجزا۔ سون ناو چھُ سیار احمد ریشی۔ أسۍ چھِ اِمام یَتھ بقیہ عالیہس منٛز آز 10-15 ؤری ہٮ۪تھ۔ بِلکُل حظ۔ تہٕ تُہۍ ؤنۍ تو، چوٗنٛکہِ یِم زَن جناب حضرت بابا حیدر ریشی صٲب چھِ المعروف ریشمول، یِہٕنٛز توٲریٖخ ؤنۍ تو، یِہٕنٛز پیدٲیش تہٕ تَتہِ پٮ۪ٹھ یِہٕنٛز حالاتِ زندگی کَمہِ حساب، کَمہِ انداز چھِ گُزریمٕژ؟ بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. القرآن. وقال النبي صلى الله عليه وسلم: أوليائي تحت القباء لا يعرفهم سواي. صدق الله العظيم. هر که خواهد همنشینی با خدا، او نشیند در حضور اولیا. رحمهم الله اجمعین۔ آز چھِ أسۍ کتھ یژھان کرٕنۍ کہِ حضرت بابا حیدر ولی ریشی رحمۃ اللہ علیہ، اولیاء کرامن ہٕنٛز شان چھِ اللہ رب العالمینن پننِس مقدس کلامس تہٕ قرآن مجیدس منٛز بیان کٔرمٕژ۔ الا، خبردار، ان اولیاء اللہ، بے شک یِم میٲنۍ ولی چھِ، لا خوف علیہم ولا هم یحزنون، نہ چھُ یِمن کانٛہہ خوف تہٕ نہ چھُ یِمن کانٛہہ ڈر۔ یہِ چھُ قرآن مجید، اللہ تعالیٰ سُنٛد فرمان۔ نبی لولاک علیہ السلام فرموو، حدیث قدسیس اندر چھُ اللہ رب العالمین چھُ فرماوان، اولیائی تحت القباء، میٲنۍ اولیاء چھِ میٲنِس سایس منٛز، لا یعرفہم غیری، یِہنٛز شان چھِنہٕ اصلاً زانان خداوند قدوسس ورٲے کٕہٕنۍ۔ اور مولانا رحمتہ اللہ علیہن کوٚر بیان توے، دوٚپُن، ہر کہ خواہد ہمنشینی با خدا۔ دوٚپُن، کُس آسہِ یُس یژھان آسہِ بہٕ گوٚژھُس بِہُن دربارِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ لیکن أسۍ ہٮ۪کو نہٕ ڈائریکٹ خۄدٲیی دربارس منٛز بِہِتھ کینٛہہ۔ تتہِ کریو حضرت موسیٰ علیہ السلامن تہِ تمنا، پروردگار عالمین، رب ارنی، بہٕ وٕچھتھ ژٕ۔ تِمو فرمووُس، لن ترانی، ژٕ ہیٚککھ نہٕ مےٚ وٕچھِتھ کینٛہہ۔ بہرحال، یہِ چھُ طویل موضوع اکھ، اُکُن گژھو نہٕ کِہیٖنۍ۔ پتہٕ ییٚلہِ تِمو تجلی ترٛوو تتھ پہاڑس، سُہ پہاڑ تہِ گوٚو ریزٕ ریز، حضرت موسیٰ علیہ السلامس آو غش، تِہُنٛد وجوٗدِ اقدس پیوٚو زٔمیٖنس پٮ۪ٹھ۔ چوٗنٛکہِ أسۍ ہٮ۪کو نہٕ ڈائریکٹ خۄدٲیی دربارس منٛز بِہِتھ کینٛہہ، توے کوٚر علماء کرامو بیان، دوٚپُن، چھِوا یژھان تُہۍ أسۍ گژھو رۄبہٕ سٕنٛدِس دربارس منٛز بِہُن؟ تو تیٚلہِ کیٛاہ چھُ کرُن؟ تیٚلہِ چھُ او نشیند در حضورِ اولیاء، تیٚلہِ چھِ تِمن رٲبطہٕ رشتہٕ جوڑُن دربارِ حضرت اولیاء کرام رحمہم اللہ اجمعین۔ تِموٕے اولیاء کرامو منٛز چھُ حضرت بابا حیدر ولی ریشی رحمتہ اللہ علیہ۔ یِہُنٛد سنہِ ولادت چھُ 909 ہجریس اندر اور یِہُنٛد وصالِ مبارک چھُ 986 اندر سپدیومُت۔ تہٕ یِم چھِ ییٚمی اننت ناگ اسلام آباد کہِ روزن وٲلۍ ٲسمٕتۍ اور یِہٕنٛز تٲریٖخ چھِ یِہے، یِم چھِ سٮ۪ٹھاہ تھدِ پایِکۍ بُزرگ ٲسمٕتۍ۔ اللہ رب العالمیٖنن چُنمٕتۍ یِم گۄڈَے پننیو خاص بندو منٛز۔ پننیو خاص بندو منٛز چھِ یِم چُنمٕتۍ اللہ رب العالمیٖنن، سُہ چھِ تِمن منٛز حضرت ریٚشمول رحمتہ اللہ علیہ۔ بِلکُل۔ تہٕ یہِ چھُ یِہُنٛد تھوڑا کما حقہ، یِہُنٛد چھِ توٲریٖخ، کرامات ییٚلہِ وٕچھو، کراماتن چھُنہٕ ژھٮ۪نٕے۔ بِلکُل حض، تہٕ تُہۍ ؤنۍتو، یِہٕنٛز، مطلب، یُس تۄہہِ پننٮ۪ن بُزرگن منٛز چھُو بوٗزمُت یا کُنہِ کِتابہِ منٛز تہِ چھُو پوٚرمُت پانہٕ یا پننٮ۪ن بُزرگن نِش، یارن دوستن نِش تہِ بوٗزمُت، مطلب، یِہُنٛد وۄتھُن بِہُن، کمہِ آیہِ، کمہِ انداز چھُ اوسمُت، یِہٕنٛز تعلیٖم یا دُنیٲیی تعلیٖم کوٚتام ٲس، چوٗنٛکہِ یِم چھِ ولی کاملین، یِہٕنٛز، اکھ عام انسان تہٕ بے شک أکِس ولی کاملین سُنٛد یُس زن جسمِ اقدس چھُ، تتھ چھِ آسمان زٔمیٖن فرق۔ تہٕ امہِ علاوٕ یُس زن یِہٕنٛز ظٲہریاتی زندگی ٲس، تھوڑا بہت ترٛاوو أسۍ تتھ پٮ۪ٹھ روشنی حض۔ ییٚلہِ أسۍ وٕچھو، یِم اولیاء کرام چھِ آسان، یِم چھِنہٕ آسان دُنیٲوی تعلیٖم ہٕنٛدۍ محتاج کِہیٖنۍ۔ بے شک۔ یِمن چھُ اللہ رب العالمین علمِ لدنی عطا کران، یِمن چھُ علمِ خزانہٕ یِوان عطا کرنہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ بِلکُل۔ یِم چھِنہٕ پتہٕ روزان ییٚمہِ تعلیٖم ہٕنٛدۍ محتاج کِہیٖنۍ۔ اتہِ چھُ قرآن حدیث آسان، یہِ مبنی برحق چھِ آسان قرآن حدیث، یِمن چھُ اللہ تعالیٰ نوازان پننہِ نوٗرٕ سۭتۍ، پننیو اکراماتو سۭتۍ۔ سپدیو روٗد سوال کہِ کِتھ کٲٹھۍ گُزٲر یِمو زندگی؟ بس رضایہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ یعنی تمہِ انداز کٔر یِمو پننہِ مبارک دورس، مبارک زندگی منٛز رۄب سٕنٛز رضا حٲصِل۔ یِمو چھُنہٕ زٕہٕے تہِ پننہِ زندگی منٛز ماز تناول کوٚرمُت کینٛہہ۔ وجہ حرام چھُکھ نہٕ کوٚرمُت کینٛہہ، یہِ چھُکھ نہٕ زونمُت، یہِ چھُ حرام نعوذ باللہ، بلکہِ یہِ چھُ پنُن نفس کنٹرولس منٛز کٔرِتھ، بِلکُل حض۔ کہِ رۄب سٕنٛز رضا حٲصِل کرنہٕ خٲطرٕ چھُ یِمو امہِ اندازٕکۍ کہِ کوٗشِش کٔرمٕژ کہِ مےٚ گژھِ رۄب گژھُن رٲضی۔ رٲضی۔ اور یِمن چھُ مرشدِ کٲمل حضرت سلطانِ کشمیر رحمتہ اللہ علیہ، یِم چھِ حضرت سلطانِ کشمیر سٕنٛدۍ مُریٖد، اور یِمن حضرت سلطانِ کشمیر اورے آو گارنہِ، تُہۍ بٔنۍتو میون مُریٖد۔ یِمن یہِ آسہِ تۄہہِ بوٗزمُت، ییٚلہِ حضرت سلطانِ کشمیر یورٕ آے، یِم گٔے استقبالس یورٕ، یِمو کوٚڑ یورٕ دۄدٕ پیالہٕ یا آبہٕ کپ، فرمووُکھ، "أسۍ چھِ بٔرِتھ۔" حضرت سلطانِ کشمیرو کوٚر گۄلاب بٔرٕک، گۄلاب پٔتٕر، سُہ ترٛوو اَتھ پٮ۪ٹھٕ، اَتھ آبہٕ گِلاسَس، دۄدٕ گِلاسَس، فرمووُکھ اَتی، دوٚپ ریٚشمٲلۍ، "بس اَمچی مُشکُچی یٲژ ٲس کٔمی، باقٕے چھِ أسۍ تمام پوٗرٕ مالا مال کٔرمٕتۍ ذاتِ ذوالجلالِ حضرت اللہ جل شانہ۔" تہٕ اور یَتھ دربارِ عالیَس منٛز، یِتھ کٲٹھۍ تۄہہِ پانَے گۄڈَے فرمووُ، ییٚتہِ چھِ یِوان ہر مسلکٕکۍ، ہر مذہبٕکۍ چھِ لُکھ یِوان یور، دوٗر نزدیٖکٕکۍ لُکھ چھِ یِوان یور، شاہ و گدا آتے ہیں۔ اَکَے نہٕ کینٛہہ، بِلکُل۔ غریٖبٕے یوت نہٕ کینٛہہ، شاہ و گدا آتے ہیں، یہاں فیض لیتے ہیں۔ ییٚتہِ چھِ مالا مال گژھان ہر کانٛہہ، مگر عقیٖدت گژھِ آسٕنۍ یِمن دربارن، اعتماد گژھِ آسُن، اعتقاد گژھِ آسُن۔ یِمو دربارو منٛز چھُ اللہ تعالیٰ پننہِ فیضہٕ سۭتۍ، فیوضاتو سۭتۍ مالا مال کران۔ حض، چوٗنٛکہِ اگر أسۍ نظر ترٛاوو، ییٚتہِ چھِ واریاہن یِم زن بُزرگن ہٕنٛز یہِ أنٛدرٕ کنہِ یِہُنٛد مقبر چھُ موجوٗد۔ تُہۍ ہیٚکوا یِہٕنٛز تھوڑا نِشاندِہی کٔرِتھ، اَتہِ کٕم حضرات چھِ؟ یِم چھِ مُختٔلِف، یِم چھِ کما بیش 22 حضرات چھِ یِم اَتہِ اَتھ ریٚشمٲلۍ صٲبنِس دربارَس أنٛدرٕ کَنہِ، یِم چھِ یِہِنٛدی خُلفا ٲسمٕتۍ۔ بِلکُل۔ یِہِنٛدۍ نامِ مُبارک تہِ چھِ موجوٗد ہُہ کہِ یہِ ہٮ۪کو نہٕ أسۍ نِشاندِہی کُس کَتٮ۪ن چھُ، مگر یِہِنٛدۍ چھِ أنٛدرٕ کَنہِ، اگر تُہۍ فوٹو تہِ أنٛدرٕ کَنہِ تُلِو، یِہِنٛدۍ نامِ مُبارک چھِ اَتٮ۪ن لٲگِتھ حض۔ بِلکُل حض۔ تہٕ اَمہِ پتہٕ ؤنۍ تو یُس زَن ییٚتیُک تعمیٖراتی یُس زَن یَتھ گوٚو، اَتھ منٛز کٔمۍ سُنٛد اَتھٕ اوس حض؟ گۄڈٕنیتھ یُس تعمیٖراتی، یُس الحمدللہ ہر ہمیشہِ چھُ عوامُک لول روٗدمُت یَتھ منٛز۔ عوامُکُے چھُ یہِ لول آسان، چوٗنٛکہِ آز چھُ وقف بورڈ چلاوان یَتھ، آز چھُ وقف بورڈ تہِ ہمتن کوٗشِش کران، الحمدللہ۔ آز چھُ پرٛٮ۪تھ کُنہِ جایہِ وقف بورڈ کہِ طرفہٕ تہِ کوٗشِش گژھان کہِ یِم دربار گژھن، یِم چھِ سجوٕنی دربار۔ بے شک۔ یِم چھِ ہر ہمیشہِ سجوٕنی دربار، یِم چھِ فیض سۭتۍ، توحیٖد سۭتۍ، رسالتہٕ سۭتۍ سجوٕنی دربار اللہ تعالیٰ ہن نوٲزمٕتۍ یِم۔ مگر کما حقہ ییٚلہِ یُس یہِ تعمیٖرات تہِ چھُ گژھان، یہِ تہِ گژھِ آسُن سجوُنُے یِمن دربارن منٛز، یتھ منٛز چھِ عوام تہِ کوٗشِش کران، وقف بورڈ تہِ آز کوٗشِش کران۔ بحمد اللہ، اللہ تعالیٰ تھٲیِن یہِ ہر کٲنٛسہِ ہٕنٛز کٲوِش پننہِ پننہِ آیہِ قبوٗل۔ حظ، چوٗنٛکہِ اگر أسۍ وٕچھو، ییٚتہِ عرس مُبارک مناونہٕ یِوان، یتھ منٛز زن شرکت کرن وٲلۍ عقیدت مندان چھِ جوش و خروش سان ییٚتہِ شرکت۔ الحمدللہ، ثم الحمدللہ، یہِ تہِ یُس تۄہہِ یہِ سوال کوٚروٕ، یہِ تہِ چھُ جلدی یِنہٕ وول انشاءاللہ۔ بالکل۔ ہم امید رکھتے ہیں تُہۍ تہِ أنِو تِمن دۄہن تشریٖف۔ سُہ چھُ ییٚتھۍ رٮ۪تس منٛز، ماہِ شوال یُس چھُ وارٕکار، 28 شوال گژھِ شروٗع انشاءاللہ الرحمن۔ 30مہِ شوال چھِ آسان راتس شب بیدٲری، شب خٲنی، تاکہِ 2 ذی قعدس تام چھِ آسان پانٛژن دۄہن، 2.5 دۄہ ییٚمہِ رٮ۪تہٕ ماہِ شوالٕکۍ، 2.5 دۄہ ذی قعدٕکۍ، پانٛژن دۄہن چھِ آسان عرس مُبارک یِہُنٛد، اور تِمن دۄہن منٛز چھِ یِوان سٮ۪ٹھاہ خوشی سان، اطمینان سان، ادبہٕ سان، احترام سان مناونہٕ۔ لُکھ چھِ آسان، ساسن منٛز چھِ لُکھ آسان، علماء کرام چھِ أسۍ مدعو کران، الحمدللہ أسۍ چھِ امام ییٚمہِ دربارٕکۍ، ییٚتہِ چھِ لُکھ تہِ آسان، ائمہ حضرات چھِ آسان، علماء کرام تہِ چھِ آسان، تہٕ راتس چھِ آسان 30مہِ شوال، چاہے 29 یی یا 30 یی، 30 چھُ مُقرر کٔرِتھ، 30مہِ چھُ آسان شب ییٚتہِ راتس، اور پانٛژن دۄہن چھِ آسان، تہٕ بیٚیہِ چھِ پانٛژن دۄہن آسان ییٚتہِ ماز بنٛد۔ چوٗنٛکہِ یِمو چھُنہٕ پننہِ زندگی منٛز حظ ماز کھیوٚمُت کینٛہہ۔ صرف امہِ رضا خٲطرٕ کہِ نفس۔ بالکل۔ وما ابرئ نفسی، اللہ تعالیٰ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم فرمٲیِو، بہٕ چھُس نہٕ، یِمن ؤنِو، یہِ نفس چھُ سٮ۪ٹھاہ۔ بالکل۔ ان النفس لامارۃ بالسوء، گاہے چھُ یہِ نفس بُرٲیی کُن حُکُم کران۔ سُے بُرٲیی کُن حُکُم کرنہٕ باوجوٗد چھِ یِمو خوٲہِشات، لذات سورُے ترک کرنہٕ موٗجوٗب، چوٗنٛکہِ مازَس منٛز چھِ اکثر بیشتر ڈاکٹر تہِ حکیٖم تہِ وَنان، اَتھ چھِ طاقت زیادٕ پَہَم آسان، اَتھ چھِ خوٲہِش زیادٕ پَہَم آسان، شہوت زیادٕ پَہَم۔ تَوَے غرض چھُ یِمو ماز کوٚرمُت پننہِ عمرِ شریٖفَس منٛز بنٛد، حرام زٲنِتھ نہٕ کینٛہہ، بس یِہوٚے اعتماد، ایٖمان، اعتقاد تھٲیِتھ کہِ اَمہِ سۭتۍ چھُ، ماز سۭتۍ چھِ غلبگی گژھان زیادٕ۔ اَسہِ گژھِ گژھٕنۍ اَکٕے غلبگی، سۄ گٔے رضایہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ، بیٚیہِ رضایہِ جناب محمد عربی صلی اللہ علیہ وسلم۔ اور ییٚتہِ چھِ لُکھ یِوان ہر تمام مکتبِ فکر آیہِ، چاہے سِکھ چھِ، چاہے ہیٚنٛدۍ چھِ، چاہے مسلمانن ہُنٛد چھُ، الحمدللہ یہِ مرکزٕے ییٚتہِ مسلمانن ہُنٛد، لیکن تمام مذاہب کے لوگ آتے ہیں اور فیض یاب ہو جاتے ہیں، الحمدللہ۔ یُس تۄہہِ حظ عرس مُبارک ڈیٹ ووٚنوُ، اَتھ چھا انگریزی ڈیٹ ؤنِو تُہۍ، چوٗنٛکہِ انگریزی یہِ چھُ، یہِ پیٚیہِ وٕچھُن تۄہہِ کیلنڈرس انگریزی ڈیٹ کیٛاہ یی، تہٕ کٲشُر چھُ یہِ 28مہِ پٮ۪ٹھ گژھان شروٗع۔ بالکل۔ 28 شوال المکرم چھُ گژھان شروٗع۔ انشاءاللہ اَتھ نیرِ، یہِ نیرِ اخباراتن تہِ نیرِ، اشتہاراتن تہِ نیرِ۔ أسۍ چھِ یہِ 15-20 دۄہ برونٛٹھٕے کڑان انشاءاللہ الرحمن، سُہ تہِ واتہِ تۄہہِ نِش۔ مگر اسلٲمی طور چھُ یہِ 28 پٮ۪ٹھ شروٗع گژھان، ذی قعدہ 2مِس تٲریٖخس تام، پانٛژن دۄہن چھُ۔ عرس مُبارکس منٛز طرفاتو پٮ۪ٹھ شرکت کران۔ بس طرفاتو پٮ۪ٹھ۔ انتظامات ییٚتہِ آسان تِمن؟ جموں کشمیر پٮ۪ٹھ، پوٗرٕ ہندوستان پٮ۪ٹھ چھِ لُکھ یِوان، یِمن اللہ تعالیٰ ہن یوٚژھمُت چھُ آسان، یِمن یِہٕنٛز دعوت تہِ چھِ آسان، تِم چھِ یِوان۔ انتظام چھِ بڑٕ کلیئر آسان، بڑٕ ادبہٕ سان، احترام سان۔ انتظامات چھِ ہر ہمیشہِ آسان، چاہے ییٚتہِ مُلازمیٖن چھِ اَسہِ وقف بورڈٕکۍ، چاہے عوام تہِ چھِ ییٚتہِ انتظام کران، چاہے وقف بورڈ چھُ، انتظام چھُ، تَتھ چھِنہٕ آز پرگی آسان کینٛہہ۔ الحمدللہ۔ حضرت، اَسہِ چھُ اکھ یُس زَن پروگرام چھُ انعقاد کوٚرمُت، یُس زَن بزمِ تواریٖخ، اَتھ منٛز چھِ أسۍ کٔشیٖرِ ہٕنٛز یِم تہِ زَن توٲریٖخی طور بُزرگ چھِ، کانٛہہ ولی کاملین چھُ، حضرت، یِہٕنٛز حظ یہِ توٲریٖخ واتناوان لُکن تامَتھ، چاہے سۄ گامہٕ لیولہِ پٮ۪ٹھ چھا، چاہے تِم ایکسپلور کرناوان لُکن تام، فلٲنۍ جایہِ کُس بُزرگ چھُ، یِہٕنٛز توٲریٖخ کیٛاہ چھِ، یُس زَن کہِ یِہٕنٛز کرامات کیٛاہ ٲس، یِہٕنٛز نصیحت کیٛاہ ٲس لُکن تامَتھ، تہٕ یِہُنٛد وۄتھُن بِہُن کیٛاہ اوس، ییٚمہِ سۭتۍ زَن لُکن نصیحت چھِ میلان۔ تہٕ اَتھ مُتعلق فرمٲیتو، کیٛاہ یہِ چھا سون رُت قدم اَسہِ تُلمُت حظ؟ جزاکم اللہ، تُہُنٛد چھُ یہِ سٮ۪ٹھاہ رُت قدم، آسنُے گژھِ یِہوٚے۔ بسم اللہ الرحمن الرحیم، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ أسۍ چھِ یِونٕے یِمن دربارن منٛز، ییٚتہِ چھِ أسۍ یی میلان، پانہٕ ؤنۍ بٲے چار، پانہٕ ؤنۍ ماے محبت، امنُک پیغام، سکوٗنُک پیغام، یِہوٚے چھُ میلان۔ ییٚلہِ تۄہہِ یہِ قدم چھُو رُت تُلمُت، انشاء اللہ الرحمن، اللہ تعالیٰ کرِ تۄہہِ تہِ اَتھ منٛز کامیٲبی، اَسہِ تہِ کرِ کامیٲبی۔ بیٚیہِ چھِ أسۍ اُمید تھاوان انشاءاللہ، یُس وۄنۍ عرس مبارک یَتھ رٮ۪تَس منٛز یِنہٕ وول چھُ، مےٚ کوٚر تۄہہِ گۄڈَے عرض، یَتھ منٛز چھُ وقف بورڈ تہِ سٮ۪ٹھاہ حصہٕ نِوان الحمدللہ، کینٛہہ ؤری پٮ۪ٹھ زیادٕ۔ أسۍ چھِ یِہوٚے توقع تھاوان ڈاکٹر درخشاں اندرابی صاحبَس تام تہِ یِہوٚے، انشاءاللہ تِم تہِ واتن، تِم ما کَرن یُکُن تہِ رجوع کُنہِ ساتَن یہِ زیارت کرنہٕ خٲطرٕ، تِم تہِ تھاوَن انتظامُک خاص خیال۔ اللہ تعالیٰ تھٲیِن تِمن تہِ، تۄہہِ تہِ، سارنٕے تھٲیِن سلامت۔ بالکل۔ والسلام۔ چلو حظ، شُکریہ تُہُنٛد۔ تہٕ ناظریٖن، دوٚپ رحیٖمن ہاے حیات چھُ تہے، حیاتن نبی چھُ پانہٕ مۄختار۔ دوٚپ رحیٖمن ہاے حیات چھُ تہے، حیاتن نبی چھُ پانہٕ مۄختار، تتہِ رحیٖمس غم کیٛاہ چھُ تہے، یِیَم نتہٕ ہے مارس پان۔ تہٕ ناظریٖن محترم، یۄس یہِ زن تواریٖخ ٲس، یِم زن ریٚشمول چھِ ضلعہٕ اننت ناگس منٛز، ضلعہٕ اننت ناگس منٛز بڑٕ مشہوٗر و معروٗف زیارت، ییٚتہِ زن کہِ سیاحن ہُنٛد یُن گژھُن تہِ چھُ واریاہ حدس تانۍ ییٚتہِ رش آسان۔ تہٕ امہِ علاوٕ یُس زن وٕچھان چھُ، انتظامات چھِ ییٚتہِ بڑٕ خوٗبصوٗرت اندازس منٛز، ییٚتہِ چھُ انسان سُنٛد دِل شاد گژھان، چوٗنٛکہِ اگر ییٚتہِ أسۍ وٕچھو، ییٚتہِ چھِ اکھ الگ قلبس اکھ الگ سکوٗنیت میلان یتھ دربارس منٛز أژِتھ تہٕ اللہ تعالیٰ ہس کُن رجوع کٔرِتھ اکھ الگ سکوٗنیت میلان۔ تہٕ ناظریٖن، بہٕ چھُس تۄہہِ تہِ ونان، یور گژھِ یُن تاکہِ تُہۍ تہِ ہیٚکِو ییٚمیُک زن فیضیاب سپدِتھ، ییٚتہِ زن یہِ زیارت شریٖف چھِ بڑٕ مشہوٗر معروٗف، تہٕ یِہُنٛد یُس زن کنٹربیوٗشن چھُ، سُہ چھُ واریاہ حدس تام روٗدمُت، چوٗنٛکہِ لُکن اکھ پوٚز نصیحت واتناونس تامتھ۔ تہٕ أتھۍ سۭتۍ سۭتۍ اگر تُہۍ تہِ چھِو یژھان پننہِ، یُس زن پننہِ کمیونٹی منٛز، پننِس گام برادری منٛز تہِ چھِ کانٛہہ زیارت شریٖف موٗجوٗد، اَسہِ ذٔریعہٕ لُکن تام ایکسپلور کرناونٕچ، تہٕ سکریٖنس پٮ۪ٹھ آسن نمبر دِتھ، تُہۍ ہیٚکِو تَتھ سۭتۍ کنٹیکٹ کٔرِتھ آرام سان۔ تہٕ أتھۍ سۭتۍ سۭتۍ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ، روٗزِو توٚتامَتھ خۄش تہٕ خۄشحال۔ نٔیِس پروگرامس تام کٔرِو سون انتظار، روٗزِو خۄش تہٕ خۄشحال۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ دِیِو اجازت تہٕ السلام علیکم۔